نہ حظ مِثال دِمہٕ بہٕ چھُس وَلے ژےٚ یِژھ بٲرۍ بہٕ تہِ اوسُس یِوان أمِس نِش اہن حظ آ بہٕ تہِ اوسُس مان ژٕ اَننہِ خٲطرٕ مان ژٕ وٕچھنہٕ خٲطرٕ مان ژٕ مومِن کُس چھُ آسان واریاہ پھیرِ بہٕ نہ حظ گژھٕ بۄن کینٛہہ مان ژٕ کیازِ کیاہ سُہ بۄن سٲری مان ژٕ ییٚلہِ ژےٚ گژھِ سِلِپ مےٚ تہِ گژھِ سِلِپ مِثال اکھ کَتھ مان ژٕ یہِ اوس وَنان سارنٕے خبر ٲس نہ کُنہِ ساتہٕ اوسُس بہٕ یِوان مان ژٕ أمۍ سٕنٛدِس دربارَس منٛز اوسُس بہٕ یِوان أمۍ سٕنٛدِس دربارَس منٛز مِثال مان ژٕ یِژھ بٲرۍ ٲس خبر تُلان مان ژٕ ژٔلِو سے مان ژٕ زَنہِ مان ژٕ یا مۄہنی مِثال سٲری بیکل یہِ گژھِ اور گژھُن تہِ بہٕ کِتھ کٔنۍ حظ وَنہٕ مان ژٕ بیکلٲزی مِثال کہِ برونٛہہ مگر مومِن سۭتۍ بَدل جاتی یہِ تقدیٖر ہُہ چھو یہِ یقیٖن کَتھ جاتی ہیٚنۍ جگیٖر مِثال اگر حظ أمِس مِثال کہِ برونٛہہ وٕچھ مَرد مومِن اگر آسہِ نہٕ حظ مِثال مَرد مومِن ٹھیٖک حظ